ਭਾਈ ਕਾਂ ਕਰਵਾਉਣਾ ਅੱਥ ਲੱਗਣ 4 ਘੰਟ ਯਹ ਛਨ ਦੋਹਸ ਦੋਹਸ ਮਾਜ ਭਾਈ ਇਮ ਜ਼ੀ ਵਾਨਾ ਚਾਹੇ ਸੂਲ ਗਚਾ ਚੇਰ ਗਚ ਜ਼ੀ ਵਾਨਾ ਯਾ ਤੁ ਛੁਸ ਨ ਬਵਾਨਾ ਕੀ ਰਾਤ ਕਾਲਸ ਛੁਸ ਨ ਬਵਾਨਾ ਇਬ ਛੁਸ ਬਵਾਨਾ ਵਾਮ ਸੀ ਮਾਜ ਕਾਂਗਰੀ ਹਾਥ ਖੰਡ ਵਾਨਾ ਅਈ ਪੇਟ ਨਿਬਾਵਾਨ یہ عام طور زیادہ پہن کان لگان تمن ونان زر کان گوڈنیک ٹاک تم چھ لگان یہ زیادہ پہن آئی تم چھ اصل گژھان یہ کان گی بیٚیہِ یا مول ہیمو نیج کان پتہٕ پاک ما پانے ونان چھ أسۍ یتھے کن یم کنان کران چھُس بہٕ ییٚتی اور اور چھنہٕ پیوان شہر نِنہِ کینٛہہ نوٚم چھِ ییٚتی أسۍ کنان أسۍ حظ یِم کانہِ چھِ یِم چھِ أسۍ وۄپداوان مارچَس منٛز لگاوان کَلمہٕ ژھوٚٹھۍ ژھوٚٹھۍ یِم چھِ أسۍ زٔمیٖنَس منٛز لگاوان تہٕ اَتھ چھِ پَتہٕ کھسان اَتھ ؤریَس تاکہِ دَسمبرَس تانۍ دَسمبر 1 دَسمبر چھِ أسۍ لاگان لوننہِ تہٕ پَتہٕ چھِ اَتھ بَناوان مان تہٕ یہِ چھُ خام مال آسان وٕنکیٚس یُس تُہۍ وٕنکیٚس وٕچھان چھُ یہِ چھُ خام مال آسان اَمہِ پَتہٕ چھِ یہِ گژھان دوسری جایہِ دوٚیمہِ جایہِ مُنتقل تَتہِ چھِ اَکھ صندوٗق اَکھ یِوان بَناونہٕ تَتھ چھِ آسان اَکھ بَنٲیِتھ یِہوٚے مان تہِ نالہٕ ہیوٗ نالَس پٮ۪ٹھ چھِ آسان یہِ صندوٗق تھٲیِتھ تَتھ چھِ بَران زیُن تہِ چھِ زالان اَتھ چھِ یِوان گرٛٮ۪کھ اَتھ منٛز اَمہِ پَتہٕ چھِ یِم زٕلان اَتھ چھِ یہِ دٮ۪ل وۄتھان تھوٚد دٮ۪ل پَتہٕ چھِ یہِ وۄتھان اَتھ چھِ نیران 2-3 قٕسٕم اَمہِ منٛز اَکھ چھِ نیران پوٗٹھ پَہن مضبوٗط پَہَن موٚٹھ پَہن بیٛاکھ چھِ نیران زٲوی یَتھ بَنان چھِ کانٛگٕر سُہ چھِ واتان سُہ مال پَتہٕ کٲرۍگَرَن تام پۄختہٕ گٔژھِتھ تہٕ تِم چھِ بَناوان اَتھ کانٛگرِ باقٕے چھِس بَناوان صندوٗق باقٕے چھِ بَناوان ٹوٗکرِ باقٕے چھِ بَناوان کُرسی یِم چیٖز اَتھ ہٮ۪کان گٔژھِتھ پرٛٮ۪تھ کانٛہہ آیٹَم چھِ أسۍ بَناوان سیٖزَن یِم وۄنۍ کۄنٛڈلہٕ سیٖزَن آو کۄنٛڈلہٕ سیٖزَن چھِ وۄنۍ کۄنٛڈلہٕ کَران چھِ یِمَن دِنۍ باپارٮ۪ن کۄنٛڈلہٕ باپارٮ۪ن یِمَن کانٛہہ یِمَن چھِ وَنان اَصلی کانِل دِوان چھِ یِمَن أسۍ کۄنٛڈلہٕ پَتہٕ چھِ یِم کانٛگرِ وانٛگرِ بَناوان تہٕ نیران چھِ بازَر مگر اَسہِ چھِ پٮ۪وان یَتھ کۄنٛڈلہِ محنت کَرٕنۍ زَبردَس اَسہِ چھِ اَنٕنۍ میٚژ پَتہٕ ہۄکھناوٕنۍ پَتہٕ بَناونہِ کۄنٛڈلہٕ پَتہٕ زٕلنہِ پَتہٕ پَینہِ پَتہٕ چھِ باپٲرۍ نِوان یہِ کانِل کۄنٛڈلہٕ تہٕ بَناوان چھُس کانٛگٕر کیٛاہ چھُس بَناوان کانٛگٕر یَپٲرۍ چھُ آسان ووتمُت وَنٛدُک سیٖزَن نَومبر تہٕ یِم چھِ پَتہٕ خلق کانٛگرٮ۪ن کُن لَگان ژِنٮ۪ن کُن لَگان یہِ چھُ اَسہِ یِہوٚے جدی بوٗدی وَراثتٕے یہِ چھُ میٖراثٕے کٲشرِس کانٛگرِ ہَتھ کھنٛڈ وونان أتھۍ پٮ۪ٹھ نِباوان رۄپیَس 2-4 ہَتھ چھِ یِمَن اَندَر بَچان کانٛگرٮ۪ن دۄن اَندَر کانہِ اَنان مٔلۍ کۄنٛڈلہٕ تہِ اَنان مٔلۍ وۄنۍ چھِ یَتھ عام طور زیادٕ پَہَن کانہِ لَگان تِمَن وَنان زَر کانہِ گۄڈنیُک ٹاک تِم چھِ لَگان یَتھ زیادٕ پَہَن آیہِ تِم چھِ یَتھ اَصٕل گژھان یَتھ کانٛگرِ بیٚیہِ یا مٔلۍ ہٮ۪مو نِچ کانہِ پَتہٕ پاکوان پانَے وَنان چھِ أسۍ یِتھَے کٔنۍ یِم کٕنان کَران چھُس بہٕ ییٚتی اور اور چھُنہٕ پٮ۪وان شہر نِنہِ کینٛہہ